سردی سٹارٹ گژھنہٕ سۭتی چھِ کٲشِرۍ لُکھ گرمہِ ہُنٛد انتظام کران، یتھ منٛز أسۍ کانٛگٕر تہِ چھِ پننہِ گرمی خٲطرٕ استعمال کران۔ یہِ کانٛگٕر چھِ سانہِ تمدنٕچ تہٕ ثقافتٕچ اکھ زِندٕ مثال، تہٕ یہِ چھِ سٲنِس کلچرس منٛز أکِس خاص مقامس پٮ۪ٹھ۔ تہٕ مےٚ سۭتۍ چھُ آز علی محمد ڈار صٲب، یِم کانٛگرِ بناوان چھِ، یِمن الہٕ پلہٕ 50 ؤری چھِ گٔمٕتۍ کانٛگرِ بناوان۔ یِمن سۭتۍ کرو أسۍ کتھ باتھ، یتھ کِتھ پٲٹھۍ چھِ یِم کانٛگٕر بناوان، کِتھ پٲٹھۍ آیہِ وجوٗدس منٛز یہِ کانٛگٕر۔ علی محمد ڈار صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تۄہہِ تُہُنٛد ٹایم دِنہٕ خٲطرٕ۔ جناب، یہِ کانٛگٕر آیہِ وجوٗدس منٛز تَنہٕ یَنہٕ کشمیٖر ییٚتہِ بنیو۔ ییٚمِس کشمیٖرس لُکھ، مطلب، مکان بنٲیِکھ، بستی لٔج، تَنہٕ چھِ کانٛگٕر آمٕژ وجوٗدس منٛز۔ یہِ کانٛگٕر تہِ آیہِ اِٹلی پٮ۪ٹھ۔ پتہٕ ٲسۍ ییٚتہِ کٲرۍگر کینٛہہ، یِمو، مطلب، پٲروٲیی کٔر واریاہس۔ یہِ کانٛگٕر چھِ زندگی ضروٗرت ضروٗری۔ کُنہِ تہِ حالتس منٛز کشمیٖر کِس تَپنہِ کانٛگٕر۔ کیازِ ونٛدٕ چھُ گژھان سٹارٹ، کانٛگٕر تہِ چھِ گژھان سٹارٹ۔ رٮ۪تہٕ کال چھُ آسان پرٛٮ۪تھ کٲنٛسہِ پنُن ہیٖٹ یتھ از طرفہِ رب العالمیٖنٕے گرم، کانٛگٕر چھَنہٕ ضروٗرت پٮ۪وان کینٛہہ۔ وٕنکیٚس چھِ سردی، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ آسان، یہِ ونٛدٕ چِلَے کلان، امہِ سۭتۍ چھِ بچان واریاہ لُکھ۔ مطلب، پلو وٲلۍ چھِ بچان، کانٛگرِ وٲلۍ چھِ بچان، مطلب، دُکاندار چھِ بچان، کیازِ یہِ کٲشُر چھُ پوٚٹ تہِ لاگُن ضروٗری، بنیان تہِ لاگٕنۍ ضروٗری، کانٛگٕر تہِ تَپٕنۍ ضروٗری، یہِ چھِ کانٛگٕر ضروٗری۔ تُہۍ ؤنۍتو، کانٛگٕر کوٗتاہ کال، تُہۍ گٔمٕتۍ چھِو 50 ؤری کانٛگٕر بناوان، تہٕ اہن حظ۔ یِمن 50 ؤرین منٛز ؤنۍتو تُہۍ خاص کانٛہہ کتھا یُس تُہنٛدِس دورس منٛز گُزرے۔ یتھ دورس منٛز میٲنِس خاص کتھ چھےٚ یتھ منٛز یی، مطلب، پنُن رِزق پکنُک سوٗز مےٚ اللہ تعالیٰ ہن یتھ منٛز۔ یہِ چھِ گۄڈٕنِچ رۄب سٕنٛز مہربٲنی یتھ منٛز۔ امہِ پتہٕ ٲسۍ مےٚ، مطلب، عیال سوٗز خۄدایَن، ییٖژن، مطلب، اَسہِ تہِ ہیٚچھ، تیٖژن کٔر کسبہٕ کہِ زورٕ تہِ۔ شوق تہِ اوس صحیح کرنُک۔ یہِ بنوو اَسہِ یِمن 50 ؤرین منٛز۔ تہٕ ہر ساتہٕ شُکر اللہ تعالیٰ ہس کُنتھ، یتھ کارس تُل اصل فٲیدٕ۔ کانٛگرِ پٮ۪ٹھ چھِ آمٕتۍ واریاہ قول وننہٕ تہٕ کانٛگرِ ہٕنٛز تعریٖف تہِ چھِ آمٕژ کرنہٕ واریاہ زیادٕ۔ تُہۍ تہِ ؤنۍتو کانٛہہ تیُتھ قول یُس تۄہہِ یاد چھُو اَتھ کانٛگرِ پٮ۪ٹھ، یۄس تعریٖف آیہِ کانٛگرِ کرنہٕ۔ تعریٖف کٔرۍ حضرت شیخ العالمن، دوٚپُن، یِنۍ گٔرا گژھٕنۍ گٔرا، کانٛگٕر گٔژھٕم تَپٕنۍ تِژٕے۔ لٔزٕتھ لٔرا، ژےٚ چھُے مَرُن یہِ کَتھ کِژٕے۔ گوٚو حضرت علمدارِ ملکِ کشمیر، تٔمِس لٔج سردی۔ تٔمۍ تہِ ژھٲنٛڈ اَمہِ سردی وِزِ کانٛگرٕے۔ پتہٕ کٔر أمۍ تعریٖف، پتہٕ کِتھ پٲٹھۍ کٔرنَس، کیٛاہ کٔرنَس، مگر کانٛگٕر ژھٲنٛڈ أمۍ تہِ تَمہِ ساتہٕ۔ آز برونٛٹھ 700 ؤری ژھٲنٛڈ حضرت شیخ العالم تہِ کانٛگٕر۔ گوٚو، یہِ چھُ ووتمُت تَنہٕ پٮ۪ٹھ ییٚتہِ پکان یہِ صنعت ژارِ شریٖفَس منٛز۔ ییٚتیُک چھُ پرٛٮ۪تھ کینٛہہ یِوان ماننہٕ توٚبرُکُے، مان تہٕ ژٕ۔ مطلب، ٹنٛگہٕ ۂٹ چھِ، پۄراٹ چھِ، کُلچہِ چھُ، کانٛگٕر چھِ، کانٛہہ تہِ چیٖز نیٖتو تُہۍ ییٚتہِ، یہِ ہسا ژارِ شریٖفُک توٚبرُک۔ یہِ چھُ ضروٗری ییٚتیُک توٚبرُک بحیثیتِ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تہٕ تَمہِ پتہٕ بحیثیتِ شیخ نوٗرِ نوٗرٲنی رحمتہ اللہ علیہ۔ یہِ چھُ یِہُنٛد اَسہِ ییٚتہِ سایہِ اکھ اَسہِ ژارِ شریٖفَس۔ وٕنکیٚس ؤنۍتو، یُس یہِ کانٛگٕر چھِ، اَمیُک کارٕبار کیُتھ چھُ پَکان؟ اَمیُک کارٕبار گوٚو تھوڑا وٕنکیٚس کم پَہن۔ یعنی واریاہ کم گوٚو اَمیُک کارٕبار۔ یَپٲرۍ چھُ ژھۄکان، چھُنہٕ ہیٚچھان تہِ کٕہٕنۍ۔ اَسہِ دِژے اوترٕ گورمٮ۪نٛٹَن، اَسہِ اوس ڈایریکٹر چھُ ییٚتہِ ہینٛڈی کرافٹس محمود شاہ صٲب۔ أسۍ چھِ بَڑٕ شُکُر گُزار تُہُنٛد، تٔمۍ کوٚر اَسہِ بَڑٕ ہیٚلٕپ۔ تٔمۍ ژاو اَسہِ اوترٕ، دیُت اَسہِ ایوارڈ تہِ دۄن نفرن ییٚتہِ، بشیٖر احمد ڈار تہٕ علی محمد ڈار۔ سُہ گوٚوُس بٕے، علی محمد ڈار۔ تٔمۍ کوٚر اَسہِ بَڑٕ ہیٚلٕپ اَتھ منٛز۔ حوصلہٕ افزٲیی۔ حوصلہٕ افزٲیی۔ تَمہِ پتہٕ کٔر تٔمۍ کٲم، دوٚپُکھ، أسۍ ہا دِمو سینٹر۔ زٕ تُہۍ ہیٚچھنوکھ سُہ لٔڑکی، 20 ہیٚچھنٲوِکھ تُہۍ یا لٔڑکہٕ 20۔ تَتھ سینٹرس گٔے أسۍ اوترٕ تہِ، اَسہِ توٚر نہٕ سُہ وُنہِ سینٹر کِہیٖنۍ۔ جناب محترمو، تَتھ ووٚن تِمو تَتہِ تٔمِس بیٚیِس نفرَس، یہِ ہسا گژھِ آسٕنۍ رجسٹریشن۔ اگر سارنٕے رجسٹریشن چھِ ڈسٹرکٹ بڈگٲمِس منٛز، ژارِ شریٖفَس چھُنہٕ اَسہِ یہِ، چھُنہٕ اَسہِ پتہ اَتھ کیٛاہ وجوٗہات چھِ۔ یہِ چھِ اَمِچ۔ یعنی کہِ تۄہہِ مِلیو نہٕ سینٹر وُنہِ کینٛہہ؟ نہ، وُنہِ مِلیو نہٕ سینٹر اَسہِ کینٛہہ۔ اچھا۔ تہٕ یہِ ؤنۍتو تُہۍ، تُہۍ کۭژاہ قٕسمہٕ کانٛگرِ چھِو بَناوان وٕنکیٚس؟ بہٕ ہٮ۪کہٕ تقریٖباً بَنٲیِتھ 13-14 قٕسٕم کانٛگرِ۔ ژٕ مان، تُہۍ مٲنۍتو، یُس قٕسٕم تُہۍ مےٚ نِش ژھٲنٛڈِو بَنٲیِتھ، سُہ ہٮ۪کہٕ بہٕ بَنٲیِتھ۔ بہٕ ہٮ۪کہٕ 4 دۄہَن تہِ کانٛگٕر بَنٲیِتھ، 5 دۄہَن تہِ کانٛگٕر بَنٲیِتھ، 6 دۄہَن تہِ، ہفتَس تہِ۔ ییٚکیٛاہ مےٚ چھِ حال حالٕے کانٛگٕر بَنٲومٕژ، تَتھ چھُ اَکھ ہفتہٕ لوٚگمُت بَناونَس۔ سُہ چھُ أکِس جایہِ دُکانَس پٮ۪ٹھ، تَتھ چھُ اکھ ہفتہٕ لوٚگمُت کانٛگرِ بَناونَس۔ بہٕ ہٮ۪کہٕ بنٛدٕ بنٛدٕ الگ الگ کانٛگٕر بَنٲیِتھ۔ تیوٗت چھُ مےٚ مطلب کسب ہیوٚچھمُت۔ تہٕ ساروی کھۄتہٕ ماننہٕ کۄس کانٛگٕر چھِ یِوان؟ ساروی کھۄتہٕ تَپنہٕ خٲطرٕ چھِ یِوان ماننہٕ 24 پوٗر کانٛگٕر، یۄس ییٚتہِ قصبس اینڈ چھُ تَپنہٕ خٲطرٕ۔ تَمہِ مٔنٛزۍ پَتہٕ چھِ یِوان ماننہٕ یہِ مہرنہِ کانٛگٕر، یۄس ییٚتہِ مطلب نِوان چھِ عام لُکھ، کیٛازِ برونٛٹھ ٲسۍ نِوان یِم اِزبنٛد دانہِ، تِم ژھۄکے، تِم بیچھِ۔ وٕنکیٚس چھِ نِوان سٲری شوقہٕ یہِ کانٛگٕر۔ ہے، یہِ حظ چھِ ژارِ شریٖفٕچ کانٛگٕر۔ اَتھ چھِ عاشق تہِ سٲری۔ اَتھ چھِ عاشق تہِ، کیٛازِ یہِ چھِ سجان تہِ۔ ییٚکیٛاہ چھِ مےٚ کانٛگٕر ییٚتِس برونٛٹھ کَنہِ چھِ اَڑلیچی، یہِ چھِ وٕنہِ ناتیارٕے۔ اِنشاء اللہ ییٚلہِ یہِ تیار گژھِ، تُہۍ وٕچھِو یہِ، مطلب، یہِ کِژھ سجاوٹ یی تَمہِ ساتہٕ۔ یہِ چھِ کمرَس منٛز تہِ تھاوان، ہے، یہِ کانٛگٕر کَتہِ بَنیمٕژ؟ یہِ چھُ باسان، ہے، عجیٖب اَتھ یہِ کانٛگرا بَنٲیِتھ۔ یُتھ کسب تہِ چھُنہٕ بیٚیہِ کُنہِ جایہِ، کہِ نہ چھُ یُتھ سیٚزر کُنہِ جایہِ۔ یہِ چھِ اَسہِ بفضلِ خۄدا، بفضلِ علمدارِ ملکِ کشمیر رحمتہ اللہ علیہ۔ یُس یہِ کانٛگٕر تُہۍ بَنٲومٕژ چھو، یہِ کۄس کانٛگٕر چھِ یَتھ؟ اَتھ چھِ، ژٕ وَن حظ، یہِ بَنہِ شو پیٖس۔ اچھا۔ یہِ بَنہِ، یہِ لَگہِ اِزبنٛد زالنَس تہِ، شوَس تہِ لَگہِ۔ تہٕ اگر کٲنٛسہِ گِفٹ آسہِ دیُن، گِفٹَس تہِ لَگہِ۔ اکثر ٲسۍ أسۍ وٕچھان کہِ ییٚمہِ ساتہٕ تہِ وَنٛدٕ اوس واتان کہِ تیٚلہِ ٲسۍ دِوان أسۍ مہرِنٮ۪ن سوزان کانٛگٕر، یا ییٚمہِ ساتہٕ رِشتہٕ ٲسۍ گژھان۔ اہن حظ۔ آز چھا تہِ گژھان؟ تہِ حظ چھُ وٕنکیٚس تہِ گژھان۔ مطلب کٲنٛسہِ بٔچی آسہِ کوٚرمُت کُنہِ جایہِ، کَتھ آسٮ۪کھ رٔٹِتھ، تِم چھِ پَتہٕ تٔمِس کانٛگٕر سوزان۔ سۄ چھِ پَتہٕ کانٛگٕر چھَنہٕ سۄ گژھان، سُہ چھُ پَتہٕ واریاہَس پٮ۪ٹھ گژھان تیار، مگر کانٛگٕر چھِ سوزان۔ کانٛگٕر چھِ سوزان۔ تہٕ یہِ ؤنۍ تو، یُس یہِ کانٛگٕر چھَنہ بَنٲومٕژ، اہن حظ۔ یَتھ منٛز یُس یہِ کٲم کٔرِتھ چھِ، اَتھ ٲسۍ ہر کُنہِ الگ الگ ناو تُہۍ دِوان۔ اہن حظ۔ تُہۍ ؤنۍ تو یَتھ یَتھ چھِ، یُس یہِ کانٛگٕر ییٚتنَس بَنٲیِتھ چھِ، یَتھ چھُ اَکھ زول وٕنکیٚس کٔڑِتھ۔ یَتھ چھِ أسۍ وَنان زول۔ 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 اچھا۔ یَتھ چھُ اَکھ کٔڑِتھ الگ۔ اچھا۔ ییٚمہِ پَتہٕ لَگَن اَتھ شیٖشہٕ أنٛدۍ أنٛدۍ۔ یَتھ سٲرسٕے۔ اہن حظ، سٲرسٕے لَگَن أنٛدۍ أنٛدۍ شیٖشہٕ یَتھ۔ اَمہِ پَتہٕ یہِ تَتھ بیٛاکھ زول کَڑنہٕ، سُہ بَنہِ مان ژٕ یہِ پَشہٕ آیہِ۔ اَمہِ پَتہٕ یہِ چھُ مطلب گۄڈٕ ژٔکِس تہِ زول کَڑُن۔ ژَکہِ پٮ۪ٹھ کھسہِ بیٛاکھ زول اَتھ۔ اچھا۔ تَمہِ پَتہٕ کھسہِ بیٛاکھ زول۔ پَتہٕ چھِ ترٛاونہِ أنٛدۍ أنٛدۍ رۄنہِ۔ پَتہٕ چھِ اَتھ یہِ مطلب یَتھ چھِ وَنان کٲشِر پٲٹھۍ أسۍ کوف کانٛگرِ ہُنٛد۔ اچھا، کوف۔ اَتھ تہِ کھسہِ زول کٔڑِتھ۔ اَتھ لَگہِ پٮ۪ٹھ کَنۍ شیٖشہٕ۔ اچھا۔ پَتہٕ کۭژاہ کٲم ہٮ۪کوس کٔرِتھ، سُہ چھُ کٲرۍ گَرَس پانَس تانٮ۪تھ۔ کوتاہ دٮ۪ماغ آسہِ کٲرۍ گَرَس تہٕ کوتاہ لَڑایہِ سُہ۔ سُہ چھُنہٕ مےٚ تانۍ، سُہ چھُنہٕ ژےٚ تانٮ۪تھ، سُہ چھُ کٲرۍ گَرَس پانَس تانٮ۪تھ۔ یہِ چھُ۔ یہِ ؤنۍ تو کہِ یُس یہِ، مطلب، یَتھ چھِ کٲنۍ تہِ لَگان، کۄنٛڈَل تہِ چھِس لَگان، کۭتیٛاہ لُکھ آسان اَتھ سۭتۍ وابستگی تھاوان؟ اَتھ سۭتۍ چھِ جِناب واریاہ لُکھ تھاوان اَسہِ وابستگی۔ ییٚمہِ ساتہٕ، مطلب، زٔمیٖندار 50 یا گَرٕ 100 چھُ سَمان کُنہِ جایہِ گامَس منٛز، 10 گامَن منٛز سَمے گَرٕ 200، یِم چھِ کانہِ کَڑان۔ پَتہٕ چھِ یِم کانہِ کٕنان، چاہے أسۍ پانہٕ ہٮ۪مو، چاہے یِم درٛالَس کٕنَن، یہِ چھُ تِمَن تہِ روزگار بَنان۔ درٛال ہیٚیہِ اَتھ، مطلب، ہٮ۪نہٕ وول باپٲرۍ مان تہٕ سُہ ہیٚیہِ کانٛگرِ سُہ کانہِ، سُہ چھُ کٕنان اَسہِ، سُہ تہِ چھُ بَچان۔ أسۍ چھِ اَتھ کٲم کَران، محنت کَران، پَتہٕ چھِ أسۍ، مطلب، باپارٮ۪ن کٕنان ییٚتہِ، تِم تہِ چھِ بَچان۔ پَتہٕ چھُ دُکاندار ہٮ۪وان، سُہ تہِ چھُ بَچان۔ یہِ چھُنہٕ اَکُے طبقہٕ یَتھ پٮ۪ٹھ بَچان۔ کرٛال چھُ بَناوان کۄنٛڈل، سُہ تہِ تٔمِس چھُ، مطلب، رۄپیَس 10,000 بَنان۔ مگر تیٚلہِ ییٚلہِ مےٚ ضوٚرَتھ کُن کۄنٛڈلہٕ پٮ۪ن۔ اگر مےٚ کۄنٛڈلہٕ ضوٚرَتھ پٮ۪ن، کرٛال تہِ پیوٚو نا أتھی۔ سُہ بِچار تہِ کیٛاہ زَن ہیٚکہِ کٔرِتھ۔ سُہ چھُ بَناوان یِم، أسۍ چھِ تٔمِس مٔلۍ ہٮ۪وان، سُہ تہِ چھُ بَچان۔ تُہُنٛد عیال چھُ بَچان۔ یہِ چھِ ضروٗریاتِ زِندگی۔ یُس یہِ کانٛگرٮ۪ن ہٕنٛز وٕنکیٚس ریٹ چھِ، یہِ چھا مُنٲسِب؟ مطلب، تۄہہِ چھُوا واتان برابر محنتانہ اَمیُک؟ أسۍ چھِ باپٲرِس دِوان۔ اگر باپٲرۍ اَسہِ نِش کانٛگٕر نِیہِ رۄپیَس 400، تَتھ چھُ تٔمِس پَتہٕ لَگان وُلُف دٔلۍ۔ تِم چھِ أسۍ اَنان گاندربل۔ گاندربل پَتہٕ چھِ أسۍ، مطلب، پھیران سٲنی بَچہِ یِم کٕننہِ ہٮ۪تھ، ییٖتِس کالَس أمِس چھِ کامہِ دَپان، یہِ کوٚت گژھِ شامنَس؟ صحیح۔ یا دُکاندار رَٹہِ کانٛگرِ 50، سُہ تہِ چھُ کٕنان، تٔمِس چھُ دۄہَس مٔزوٗرِ دۄہ بَنُن گژھٮ۪س۔ یعنی کہِ تُہۍ چھِو مُطمعین پنٛنِس کارَس؟ شُکُر اللہ تعالیٰ ہَس کُن، أسۍ چھِ مُطمعین پنٛنِس کارَس پٮ۪ٹھ۔ یہِ ؤنۍ تو، تُہٕنٛز کانٛگٕر کوٚت کوٚت چھِ وٕنیُک تام وٲژمٕژ؟ کیٛازِکہِ اَسہِ چھُ وٕچھمُت کہِ واریاہ وۄنۍ چھِ نیٚبرِم لُکھ تہِ کَران پَسنٛد کانٛگٕر تَپٕنۍ یا تور نِنۍ شوَس خٲطرٕ۔ اہن حظ۔ میٲنۍ کانٛگٕر حظ وٲژ پیارٕ اوس اَکہِ دۄہ، سۄ وٲژ امریکہ تہِ۔ دِلہِ واژٕ، پوٗنا وٲژ اوترٕ اَکھ کانٛگٕر میٲنۍ۔ ٲس أکِس، یہِ بَٹہٕ بٲیِس أکِس ٲس یہِ، مطلب، کورِ سوزٕنۍ کانٛگٕر، تٔمِس ٲس نِشٲنۍ۔ تٔمۍ نِیو ییٚتہِ پٮ۪ٹھ کانٛگٕر ژارِ شریٖف پٮ۪ٹھ۔ تہٕ سۄ آیہِ ییٚتہِ پٮ۪ٹھ مےٚ نِش نِنہٕ، سۄ ؤژھ پوٗنا سۄ کانٛگٕر۔ تہٕ اورٕکۍ لُکھ چھِ یِوان، تِم تہِ چھِ پسنٛد کران، انگریز چھِ یِوان، تِم تہِ چھِ پسنٛد کران، تِم تہِ چھِ نِوان شووٕ خٲطرٕ۔ مطلب، بہٕ ہٮ۪کہٕ بنٲیِتھ، مطلب، واریاہ قٕسم ہٮ۪کہٕ اَتھ منٛز بنٲیِتھ بہٕ۔ مطلب، جار ہٮ۪کہٕ بنٲیِتھ، باقٕے چیٖز ہٮ۪کہٕ بنٲیِتھ۔ یۄس تہِ کانہِ کٲم آسہِ۔ سُہ ہٮ۪کہٕ بہٕ بنٲیِتھ اَتھ منٛز۔ وۄنۍ چھُ أسۍ، مطلب، ییٚتہِ چھُ اَکھ کسٕب اَسہِ، گاندربلُک چھُ بیٛاکھ کسٕب۔ تِم چھِ ٹوٗکرِ بناوان۔ تِم چھِ سٲنۍ بٲے۔ صحیح۔ تِم چھِ بناوان اَکہِ طریٖقہٕ، أسۍ چھِ بناوان بیٚیہِ طریٖقہٕ۔ یہِ چھِ فرق۔ اَدٕ۔ یِم سٲنۍ نٔو جنریشن چھِ، کیٛاہ تِم چھا یَتھ سۭتۍ وابستگی یَژھان تھاوٕنۍ؟ تِم چھا یہِ کٲم یَژھان کَرٕنۍ؟ یۄس نٔو جنریشن چھِ، وٕنکیٚس چھِ سٲری ژھانٛڈان نقد رۄپَے۔ یَتھ چھُ لگان ٹایم بناونَس، ہیٚچھنَس۔ یۄس اورٕ یی نفر ییٚتہِ ما، مطلب، دَپوس، وَلہٕ سا سپداو ژٕ یہِ زٲوِج کانٛگٕر۔ یہِ ہیٚکہِ نہٕ سپدِتھ، أمِس لگن ؤری، 6 رٮ۪تھ لگن أمِس۔ بِلکُل۔ وۄنۍ گژھِ آسٕنۍ فُرصت یَتھ۔ تَمہِ موٗجوٗب چھُ، مطلب، مٔزوٗرۍ دۄہ تہِ کران تہٕ یَتھ سۭتۍ تہِ چھِ زیٖر زیٖر دِوان۔ یہِ چھُ، مطلب، ترٛاوان چھُنہٕ یہِ کانٛہہ، کران چھِ۔ کران چھِ۔ چاہے کم چلہِ یا زیادٕ چلہِ، کران چھِ۔ تۄہہِ چھُوا کانٛہہ بیٚیہِ گرس منٛز کران؟ مےٚ چھُ بچہِ تھوڑا ہیٚچھان تہٕ ٲسۍ بہٕ چھُس تٔمِس کران کوٗشِش ہیٚچھناونٕچ۔ یہِ ٲس بٔچی کران۔ تِمن کوٚر خۄدایَس حوالہٕ خانٛدر تہٕ تِم چھِنہٕ کران کینٛہہ۔ یۄس یہِ کٲم چھِ، کیٛاہ سرکار چھا حوصلہٕ افزٲیی کران اَتھ منٛز تۄہہِ؟ کیٛازِکہِ اَسہِ وٕچھ واریاہ ٹایمہٕ پٮ۪ٹھٕ یِم تہِ کٲسِب ٲسۍ آسان، تِمن ٲسۍ ہمیشہِ نظر انداز یِوان کرنہٕ سرکار کہِ طرفہٕ۔ تۄہہِ چھُو باسان وۄنۍ چھُ گژھان، سرکار چھُ کران حوصلہٕ افزٲیی ہر کُنہِ سٲنِس قصبس یُس تَنہٕ اوس نہٕ اَسہِ سرکار گورنمنٹ دِوان زوٚن اَسہِ کُنَتھ کینٛہہ۔ وٕنکیٚس چھِ پرسُہ پٮ۪ٹھٕے آو اَسہِ آرڈر ییٚتہِ ہینڈی کرافٹ پٮ۪ٹھ، تُہۍ دِیِو سا مطلب سیمپل بنٲیِتھ کینٛہہ، یوٗتاہ تۄہہِ کسٕب چھُو۔ اَسہِ کوٚر گورنمنٹ اَتھ منٛز مدد، مطلب اَسہِ توٚر دۄن نفرن ایوارڈ، مطلب رۄپیَس 52 لَچھ بنیو اَسہِ، یہِ کوٚر گورنمنٹ مدد اَسہِ۔ اَمہِ پتہٕ تہِ ووٚن گورنمنٹ، أسۍ دِمو تۄہہِ سینٹر، أسۍ کرو تۄہہِ مدد۔ ییٚمہِ ساتہٕ بہٕ نفر 10 بنہٕ یا مطلب بہٕ زینہٕ رٮ۪تس رۄپیَس 10,000 یا 20,000 دِنہٕ بہٕ تنخواہ، مےٚ بنیو نا ہیلپ میٲنِس اہل عیالس۔ مطلب مےٚ بنیو روزگار، یا تِم بٔچی 10 ہیٚچھناووکھ أسۍ، تِم ہسا یہِ زینن رۄپیہِ، تِمن بنہِ نا ہیلپ اتھ منٛز۔ ییٚمہِ ساتہٕ نہٕ وۄنۍ تِم ہیٚچھنٕے، تِمن کُس ہیلپ بنہِ؟ گورنمنٹ چھُ وٕنکیٚس زوٚن دِوان اَسہِ کُن تہِ، أسۍ چھِ اتھ منٛز بڑٕ شُکُر گُزار گورنمنٹٕکٮ۪ن۔ نتہٕ اوس نہٕ اَسہِ کُن زوٚن دِوان کِہیٖنۍ۔ یِوان اوس اَپٲری، گژھان تہِ اوس اَپٲری۔ وٕنکیٚس چھِ وٕچھان أسۍ، وٕنکیٚس چھِ کران جدیٖد طرزٕکۍ چیٖز استعمال، یِتھ پٲٹھۍ بٕلاوَر چھُ، پاور کمل چھُ۔ تَمہِ سۭتۍ پیوٚوا کانٛہہ اثر یَتھ؟ کَمہِ سۭتۍ؟ بٕلاوَرو سۭتۍ یا پاور کملو سۭتۍ؟ تھوڑا پیوٚو اثر۔ تھوڑا چھُ اثر پیوان۔ ییٚمہِ ساتہٕ سُہ نٮ۪بر اوسُکھ دۄہَس، سُہ آو گرٕ، تَتھ ووت پاور تُلُتھ تہٕ لوگُتھ۔ کانٛگرِ تہِ پیٚیہِ نہٕ ضوٚرَتھ گرِ ژےٚ کینٛہہ، یا حمام چھُ، تَمِچ پیٚیہِ نہٕ ضوٚرَتھ کانٛگرِ ہِنٛز کِہیٖنۍ۔ تَمیُک اثر چھُ ضروٗری پیوان۔ اثر چھُ قۄدرٔتی پٮ۪وان۔ کیٛازِ کانٛگٕر ٲسۍ اَنان اورٕ، چھِ أسۍ یِوان گرٕ، وَلہٕ گۄڈٕ دِیِو کانٛگٕر۔ وۄنۍ ییٚمہِ ساتہٕ ژےٚ اورٕ اوٚن، ژےٚ لوگُتھ سُچ پاورَس، ژےٚ چھُے نہٕ ضوٚرَتھ کانٛگرِ ہِنٛز کِہیٖنۍ، سُہ اثر پیوٚو اَسہِ پٮ۪ٹھ۔ اَمہِ سۭتۍ ما پیٚیہِ فرق سٲنِس کلچرس؟ فرق چھِ قۄدرٔتی یِوان، کلچرس منٛز چھِ فرق یِوان قۄدرٔتی۔ کیٛازِ ییٚمہِ ساتہٕ ژےٚ آسے گرِ کانٛگرِ 10 خرٕچ، ژےٚ لٲگِتھ بٕلووَر 10 لٲگِتھ ژےٚ، ژےٚ بچے، ژےٚ پیٚیہِ نہٕ کانٛگرِ 10 ضوٚرَتھ کِہیٖنۍ، یِم کانٛگرِ 10 گٔے نہ یَپٲرۍ مےٚ کَم۔ وۄنۍ چھُ ہُپٲرۍ فیٖس چھُکھ ہُپٲرۍ دِوان، فیٖس چھُ کھسان ضروٗری، یہِ ما چلہِ ہواہَس پٮ۪ٹھ۔ یَپٲرۍ گٔے اَسہِ کٔمی، سۄ فرق آیہِ۔ ٲخرَس پٮ۪ٹھ ؤنۍ تو، کلچر بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ کیٛازِکہِ اَسہِ چھُ سورُے، اگر أسۍ وٕچھو کٔشیٖرِ منٛز، ییٚتہِ چھُ واریاہ کلچر۔ تہٕ کیٛاہ، کِتھ پٲٹھۍ کلچر بچاونہٕ موٗجوٗب اوس اَسہِ یہِ بہتریٖن سے بہتریٖن، اگر أسۍ کانٛگٕر یوٗز کَرٕہو، تہِ روزِ ہا بہتریٖن اَسہِ سانہِ خٲطرٕ۔ کیٛازِ أسۍ تہِ ہٮ۪کہٕ ہا مطلب برونٛٹھ پٔکِتھ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ٹایم دِنہٕ خٲطرٕ۔ شُکر اللہ تعالیٰ ہَس کُن۔